بہرحال، یُس یہِ ماہِ رمضان چھُ، ماہِ رمضانس چھُ واریاہن چیٖزن سۭتۍ گہرٕ تعلق تہٕ ربطہٕ۔ سُہ گوٚو یہِ ماہِ رمضان تہٕ جہاد، ماہِ رمضان تہٕ زکوٰۃ۔ وٕچھِو، ییٚمہِ ساتہٕ یُس مےٚ اوترٕ کہِ جمعہ پوٚر خطبہٕ، ییٚمہِ ساتہٕ ماہِ شعبانُک ٲخری جمعہ اوس آسان، نبی علیہ الصلوۃ والسلام ٲسۍ سُہ اکھ طویل خطبہٕ دِوان، ییٚمہِ خطبٕچ روایت کران سیدنا سلمان فارسی رضی اللہ تعالیٰ عنہ، یتھ منٛز اکھ ٹُکڑٕ تِمو فرمو، "من أدى بخصلة من الخير كان كمن أدى فريضة فيما سواه"۔ یُس نفر یتھ ماہِ صیامس اندر اکھ نفل چھُ کران ادا، تٔمِس چھُ أکِس نفلس أکِس فرضس برابر ثواب۔ "ومن أدى فريضة"، وۄنۍ یُس نفر ماہِ صیامس اندر اکھ فرض چھُ کران ادا، "كان 70 فريضة فيما سواه"، تٔمِس چھُ أکِس فرضس، شاباش، کٔژن فرضن ہُنٛد ثواب؟ 70 فرضن ہُنٛد ثواب۔ یۄس زن عبادت چھِ، عبادتس چھِ واریاہ قٕسم۔ اکھ عبادت چھِ نماز۔ یہِ نماز چھِ یِوان پرنہٕ 24 گھنٹن دۄہس راتس منٛز، شاباش، کٔژِ لٹہِ؟ پانٛژِ لٹہِ۔ پوٗرٕ ؤریس اندر چھُ ماہِ صیام یِوان درنہٕ کۭتِس کالس؟ أکِس رٮ۪تس اکہِ لٹہِ۔ یِتھے کٔنٮ۪تھ یُس حج بیت اللہ چھُ، ییٚمِس اللہ رب العالمینن آسہِ مال و دولت تہٕ پنُن فضل کوٚرمُت عطا، تٔمِس پٮ۪ٹھ چھُ حج بیت اللہ فرض۔ أمِس مُسلمانس چھُ حج بیت اللہ پننہِ عمرِ منٛز، شاباش، کٔژِ لٹہِ فرض؟ صرف اکہِ لٹہِ۔ اور یِتھے کٔنٮ۪تھ یُس زن یہِ زکوٰۃ چھُ، یہِ زکوٰۃ تہِ چھُ تٔمِسٕے مُسلمانس فرض۔ یِتھ کٔنۍ ماہِ صیام چھُ پرٛٮ۪تھ کٲنٛسہِ عاقل، بالغ مُسلمانس پٮ۪ٹھ روزٕ تھاوُن فرض، یِتھے کٔنٮ۪تھ چھُ تٔمِس عاقل مُسلمان، مگر ییٚمِس اللہ تعالیٰ ہن آسہِ دولت دِژمٕژ، تٔمِس چھُ زکوٰۃ دیُن اکہِ لٹہِ ؤریَس منٛز فرض۔ یِم سٲنۍ بُزرگانِ دیٖن ٲسۍ، تِم ٲسۍ یتھ حدیث مبارکس کُن نظر ترٲوِتھ پنُن زکوٰتُک رقم کڑان ماہِ صیامس اندر۔ کیازِ؟ یُس زکوٰۃ چھُ، زکوٰۃ چھُ ؤریَس منٛز اکے لٹہِ دیُن۔ اگر یہِ زکوٰۃ أسۍ ماہِ صیامس منٛز کرو ادا، گویا کہِ اَسہِ کوٚر اکھ فرض کوٚر اَسہِ ادا، زکوٰتُک فرض۔ اور یپٲرۍ فرمو نبی علیہ الصلوۃ والسلامو، یُس ماہِ صیامس منٛز اکھ فرض کرِ ادا، تٔمِس کٔژن فرضن ہُنٛد ثواب چھُ؟ 70 فرضن ہُنٛد ثواب۔ روایت کران سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ، تِم فرماوان، قال رسول اللہ صلی اللہ علیہ وسلم، ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو فرمو ارشاد مبارک، "من آتاه الله مالا"، ییٚمِس مُسلمانس اللہ رب العالمینن آسہِ کوٚرمُت مال تہٕ دولت عطا، "فلم يؤد زكاته"، سُہ کڑِ نہٕ تمیُک زکوٰۃ کینٛہہ۔ بیٚیِس أکِس حدیث مبارکس اندر روایت، "فلم يؤد حقه"، سُہ کرِ نہٕ تمیُک حق ادا کینٛہہ۔ فرمان نبی علیہ الصلوۃ والسلام، "مثل له ماله يوم القيامة شجاعا أقرع"۔ أمِس پٮ۪ٹھ یی اکھ مسلط کرنہٕ اکھ سُہ أشدر تہٕ اکھ سُہ سرُپھ، یُس أہنٛدِس یتھ سیٖنس پٮ۪ٹھ بیٚہہِ۔ "ثم يأخذ بلحمتيه"، یُس یہِ سرُپھ چھُ، یہِ رٹہِ أمۍ سٕنٛدۍ یِم دۄنوَے وٕٹھ۔ "ثم يقول"، تمہِ بعد ونٮ۪س یہِ، "أنا مالك، أنا كنزك"، بہٕ چھُس چون سُہ مال، بہٕ چھُس چون سُہ خزانہٕ، یُس مال تہٕ خزانہٕ ژٕ دُنیاہَس منٛز اوسُکھ تھاوان جمع کٔرِتھ، مگر حق اوسُکھ نہٕ تَمیُک ادا کران کینٛہہ۔ اللہ تعالیٰ 10مہِ سپارٕ سورہ توبہس اندر فرمان ارشاد مبارک، "الذين يكنزون الذهب والفضة"، یِمن نفرن اللہ تعالیٰ ہن سۄن یا چاندۍ ٲس دِژمٕژ، مگر تِمو دیُت نہٕ، تِمو کوٚر نہٕ اللہ تعالیٰ سٕنٛزِ وتہِ اندر کینٛہہ تہِ سُہ خرٕچ۔ "فبشرهم بعذاب أليم"، یِمن آیہِ بشارت دِنہٕ دردناک عذابٕچ۔ اور بیٚیہِ أتنَسٕے فرمان سورہ توبہس اندرٕے رب العالمین ارشاد مبارک کہِ یُس زن یِمن ہُنٛد یہِ مال و دولت، یہِ سۄن تہٕ چٲنٛدۍ، یی امہِ سۭتۍ "تكوى بها جباههم وجنوبهم وظهورهم، هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون"۔ یُس یہِ سۄن چٲنٛدۍ مال و دولت، یہِ یی تپاونہٕ نارِ جہنمس اندر۔ "فتكوى بها جباههم"، یِہُنٛد یہِ بُتھ چھُ، یِہُنٛد یِم زن یہِ پیشانی چھِ، یہِ پیشانی یی امہِ سۭتۍ داغنہٕ۔ "وجنوبهم"، یِم زن یِہِنٛدۍ یِم پہلو چھِ، یِم پہلو یِیَن داغنہٕ۔ "وظهورهم"، اور یُس یِہٕنٛز پیٖٹھ چھِ، یہِ پیٖٹھ تہِ یی امہِ دولت سۭتۍ تپاونہٕ اور یِم یِیَن امہِ سۭتۍ زالنہٕ۔ "فذوقوا"، رب فرماوان یِمن یی ونہٕ، "فذوقوا ما كنتم تكنزون"، وٕچھِو وۄنۍ تُہۍ مزٕ، یۄس مال و دولت تُہۍ پتھ کُن ٲسِو تھاوان، یہِ گوٚو تَمہِ آز خمیاز تۄہہِ بڑٮ۪ن بڑٮ۪ن مالدار نفرن۔ اور یُس زن سون معاشرٕ چھُ، سٲنِس معاشرس اندر چھِ اللہ تعالیٰ ہن کینٛہہ نفر تِتھۍ تہِ بنٲومٕتۍ الحمدللہ، یِم زن یہِ زکوٰۃ یا عُشُر چھُ امیُک حساب تھٲیِتھ اصل پٲٹھۍ کڑان۔ مگر کینٛہہ نفر چھِ آسان تِم تہِ، ہِوی چھِنہٕ آسان سٲری کینٛہہ، کینٛہہ چھِ آسان تِم تہِ یِمن زن مالُک محبت چھُ آسان سپدیومُت۔ تِم چھِ یژھان یہِ 10 رۄپیہِ یا 5 رۄپیہِ تہِ گژھِ نہٕ سانہِ اکاونٹ منٛز کم گژھنہٕ کینٛہہ۔ اچھا، یہِ زکوٰۃ یُس چھُ، دیُن کِتھ کٔنۍ چھُ، کوٗتاہ چھُ دیُن؟ اتھ متعلق فرمان نبی علیہ الصلوۃ والسلام، تۄہہِ چھُو دیُن 2.5%۔ کٔژ پرسنٹ؟ 2.5% چھُ مُسلمانس کھسان زکوٰۃ۔ گویا کہِ اگر کٲنٛسہِ نِش 40 رۄپیہِ آسن، أمِس کھسہِ 1 رۄپے۔ اگر 100 رۄپیہِ آسہِ، تیٚلہِ کھسٮ۪س کوٗتاہ؟ 2.5 رۄپیہِ۔ مگر مسلہٕ چھُ، اگر وۄنۍ کٲنٛسہِ 100 رۄپیہِ آسہِ، تٔمِس کھسیا زکوٰۃ؟ نہ، تٔمِس کھسہِ نہٕ زکوٰۃ کینٛہہ۔ اگر کٲنٛسہِ 1000 آسہِ، تٔمِس کھسیا زکوٰۃ؟ نہ۔ یُس امیُک نصاب چھُ، زکوٰتُک نصاب، سُہ چھُ ذرا سمجھُن۔ ییٚمِس مُسلمانس 7.5 تولہٕ سۄن آسہِ، شاباش، کوٗتاہ؟ 7.5 تولہٕ سۄن یا 52.5 تولہٕ چٲنٛدۍ۔ وٕچھِو، یۄس کرنسی چھےٚ نا رۄپے، یہِ چھُ ہندوستانس منٛز چھُ رۄپے چلان، افریقہس منٛز چھُ رینڈ چلان، امریکہس منٛز چھُ ڈالر چلان، سعودی عربس منٛز چھُ ریال چلان۔ یہِ چھِ کاغذو کرنسی، یہِ کرِ نہٕ میٹر کینٛہہ۔ اصل یُس زن چیٖز چھُ، یُس کُل دُنیاہس منٛز چھُ ویلیو تھاوان، تِم چھِ زٕ چیٖز، اکھ گوٚو سۄن، بیٚیہِ گٔے چٲنٛدۍ۔ یُس سون دیٖنِ اسلام چھُ، یہِ چھُ مُکمل کمپلیٖٹ ضابطۂ حیات کران یتھ اُمتس عطا۔ اور یُس زن یہِ چٲنٛدۍ تہٕ سۄن چھُ، ییٚمِس نفرس چٲنٛدۍ تہٕ سۄن آو معیار بناونہٕ۔ وۄنۍ اگر کٲنٛسہِ نِش نہ چھُ چٲنٛدۍ تہٕ نہ چھُ سۄن، تٔمِس چھُ رۄپیے یوت۔ سُہ چھُ دَپان، مولوی صٲبن دوٚپ، ییٚمِس چٲنٛدۍ یا سۄن آسہِ، تٔمِسٕے کھسہِ زکوٰۃ۔ مےٚ چھِ بینکس منٛز رۄپیے یوت، 10 لچھ یا 20 لچھ، مےٚ کھسہِ نہٕ زکوٰۃ کینٛہہ۔ نہ، نہ، معیار چھُ سۄن تہٕ چٲنٛدۍ۔ اگر کٲنٛسہِ نفرس، حتیٰ کہِ یِم زن سانہِ ہمشیر چھِ آسان، سانہِ ماجہِ بیٚنہِ چھِ آسان، یِمن زن نکاح وغیرہ تہِ چھُ سپدان، تِمن چھِ أڑہان انان وٲری، أڑہان چھکھ انان ییٚمہِ سٕنٛزِ کورِ ہان چھِ آسان، پتہٕ چھُ تٔمِس نِش گژھان کینٛہہ سۄن جمع۔ اگر سُہ سۄن أمِس ماجہِ بیٚنہِ نِش جمع اوس 7.5 تولہٕ کم کم، تیٚلہِ کھسہِ نہٕ اتھ زکوٰۃ کینٛہہ۔ 7 تولہٕ آسن، 6.5 تولہٕ آسن، 6 تولہٕ آسن، اگر أمِس گژھِ کینٛژھا خۄش، یِتھَے کٔنۍ رۄپیہِ 500، رۄپیہِ 400 دی یِتھَے کٔنۍ خۄداے سٕنٛدِ خٲطرٕ، البتہ زکوٰۃ کھسہِ نہٕ أمِس کینٛہہ۔ مگر وۄنۍ چھُ دوٚیِم پہلو، اگر وۄنۍ کٲنٛسہِ ماجہِ بیٚنہِ نِش 4 تولہٕ یا 5 تولہٕ سۄن آسہِ، أمِس کھسہِ نہٕ زکوٰتٕے۔ مگر أمِس چھِ یپٲرۍ کِنۍ بینکس منٛز رۄپیہِ لچھ تہِ جمع، وۄنۍ کھسہِ أمِس زکوٰۃ کِنہٕ نہٕ؟ وٕچھِو، وۄنۍ ہیٚکہِ أمِس زکوٰۃ کھٔسِتھ اصل پٲٹھۍ۔ کِتھ کٔنۍ کھسٮ۪س؟ چوٗنٛکہِ زکوٰتُک یُس نصاب چھُ، سُہ آو معیار قرار دِنہٕ زٕ چیٖز، اکھ سۄن تہٕ چٲنٛدۍ۔ یِم زن چٲنٛدۍ چھِ، چٲنٛدۍ گژھِ نہٕ آسٕنۍ 52.5 تولہٕ، سۄن گژھِ نہٕ آسٕنۍ 7.5 تولہٕ۔ اگر وۄنۍ أمِس زَنہِ نِش ییٖژاہ رقم چھِ، ییٖتیٛاہ رقمہٕ سۭتۍ أمِس یہِ ہیٚکہِ 52.5 تولہٕ چٲنٛدۍ مٔلۍ ہٮ۪تھ، وۄنۍ کھسہِ أمِس زکوٰۃ۔ اگر أمِس 4 تولہٕ یپٲرۍ کِنۍ سۄن چھِ، 50,000 رۄپیہِ چھَس نقد۔ ییٚمہِ ساتہٕ أسۍ یہِ سۄن تہٕ نقد زٕ چیٖز رلاوو، اَمِچ رقم وٕچھو یہِ کۭژاہ بَنہِ، أمِس یِن آرام سان 52.5 تولہٕ چٲنٛدۍ۔ اور یۄس زَن شریعت چھِ، شریعت چھِ زیادٕ پَہَم خیال تھاوان فقراء، مساکیٖن، یتیٖم، محتاجَن ہُنٛد۔ تہٕ اَمہِ اعتبار چھِ علماء کرام فرمان، أمِس کھسہِ زکوٰۃ۔ زکوٰۃ کوٗتاہ کھسٮ۪س؟ زکوٰۃ کھسٮ۪س 2.5%، یہِ بہٕ تۄہہِ وُنۍ اوسُو وَنان۔ اور یِتھَے کٔنٮ۪تھ اگر کٲنٛسہِ رقمٕے یوت چھُ، رۄپیہِ 10 لَچھ چھَس، رۄپیہِ 15 لَچھ چھَس، رۄپیہِ 6 لَچھ چھَس، أمِس تہِ کھسہِ زکوٰۃ۔ أمِس دِمو أسۍ نظر، اگر أمِس رۄپیَس 6 لَچھ یا رۄپیَس 4 لَچھ چھِ، یہِ ہیٚکہِ آرام سان 52.5 تولہٕ چٲنٛدۍ مٔلۍ ہٮ۪تھ۔ ییٚمہِ ساتہٕ یہِ 52.5 تولہٕ چٲنٛدۍ ہیٚکہِ مٔلۍ ہٮ۪تھ، تِم کۭتِس یِن؟ 60,000 یا 61,000 یا 67,000 یا چٲنٛدۍ، مگر أمِس نِش چھِ 2 لَچھ رۄپیہِ، أمِس کھسہِ آرام سان زکوٰۃ۔ کوٗتاہ زکوٰۃ چھُس دیُن؟ 2.5% زکوٰۃ۔ اگر أمِس وۄنۍ 2 لَچھ آسن، أمِس کھسن رۄپیہِ 5,000 تیٚلہِ زکوٰۃ۔ گویا کہِ یہِ زکوٰۃ دیُن چھُ فرض۔ یِتھ کٔنۍ أسۍ نٮ۪مازِ ہن پران چھِ فرض، نٮ۪ماز چھِ پران پابندی سان، یِتھ کٔنۍ رب العالمین ییٚتنَس تہِ نٮ۪مازِ متعلق فرمان، "اقیموا الصلاۃ"، أتنَسٕے چھُ فرمان، "وآتوا الزکاۃ"۔ کانٛہہ مول چھُ آسان سُہ، أمِس چھِ آسان تھٲمٕتۍ پونٛسہٕ جمع کٔرِتھ، أمِس چھِ کورِ زٕ یا کورِ ژور، أمِس چھُ ذہنَس منٛز، مےٚ کیٛاہ بچہِ یِم کورِ والنہِ نکھٕ ڈکھٕ، مےٚ لگہِ پونٛسہٕ۔ اگر أمِس یِم پونٛسہٕ آسن جمع اور أمِس گژھِ اَتھ پٮ۪ٹھ ؤری، بیٛاکھ شرط چھُ یہِ، کٲنٛسہِ نِش چھُ رۄپَے، یہِ حظ یہِ رۄپیہِ 10 لَچھ یا رۄپیہِ 4 لَچھ، مگر أمۍ چھِ یِم تھٲمٕتۍ بینکَس منٛز۔ یہِ چھُ 4 ریٚتۍ یا 5 ریٚتۍ یِم سٲری خرچاوان، أمِس کھسہِ نہٕ زکوٰۃ کینٛہہ۔ 8 ریٚتۍ، 9 ریٚتۍ یا 10 ریٚتۍ چھُ یہِ سورُے أمِس گژھان خرٕچ، أمِس چھُنہٕ اَتھ منٛز موٗجوٗد روزان کِہیٖنۍ، أمِس کھسہِ نہٕ زکوٰۃ کِہیٖنۍ۔ ہاں، ییٚلہِ اَتھ رقمَس پٮ۪ٹھ مُکمل ؤری سپدِ، تیٚلہِ کھسہِ أمِس کیٛاہ؟ زکوٰۃ۔ وۄنۍ اگر کٲنٛسہِ مٲلۍ آسن رۄپیہِ 10 لَچھ تھٲمٕتۍ جمع کورِ ہِنٛدِ خانٛدرٕ خٲطرٕ، تَتھ تہِ کھسٮ۪س زکوٰۃ۔ یا یِتھَے کٔنٮ۪تھ کٲنٛسہِ ماجہِ بیٚنہِ آسہِ سۄن، یا یِتھَے کٔنۍ آسٮ۪س یَپٲرۍ کِنۍ نقد تہِ آسٮ۪س بینکَس اندر، تَتھ تہِ کھسہِ زکوٰۃ۔ تہٕ بہرحال، یہِ زکوٰۃ کَڑُن چھُ فرض۔ اللہ تعالیٰ دِنۍ اَسہِ سارنٕے وَننہٕ بوزنہٕ کھۄتہٕ عملہِ ہُنٛد توفیٖق۔